ہیو شیعہ سُنی کرن والیو، یاد تھٲیزیو، یاد تھٲیزیو۔ اگر ایرانس اوسوٕ ہیوٚر بۄن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اگر ایرانس اوسوٕ ہیوٚر بۄن، یاد تھٲیزیو، نژُن پھیژُن چھُ یِہوٚے ایرانٕے یوت، بس، بیٚیہِ نہٕ کینٛہہ۔ اگر یِمن ہیوٚر بۄن اوسوٕ، یاد تھٲیزیو، خانہ کعبس چھُو نہٕ، خانہ کعبس کُن بُتھ کٔرِتھ چھو نہٕ نماز پرٕنۍ، بلکہِ یُس یہِ دجال ڈونالڈ ٹرمپ چھُ، بیٚیہِ یہِ نیتن یاہو چھُ، بلکہِ چھُ وایٹ ہاوسس کُن چھو پتہٕ بُتھ کرُن، تُکنُے چھُو سجدٕ کرُن۔ یہِ تھٲیزیو یاد۔ تُہۍ چھِوا شیعہ سُنی کران وٕنہِ تہِ؟ تۄہہِ چھُو نا کھۄرن تل آب تہِ اژان؟ بوٗزتھا؟ اَکُے بٔنِو، اَکُے، اَکُے بٔنِو۔ نژُن پھیژُن چھُو صرف ایران۔ مےٚ چھُ افسوٗس تِمن مولوی حضراتن ہُنٛد، یِمو نہٕ آز ایرانس جمعہ دۄہ دعا کوٚر مسجد منٛز، چاہے سُہ سُنی آسہِ، چاہے سُہ شیعہ آسہِ۔ بوٗزتھ حظ، اَکُے بٔنِو۔ ٹٔچ سارنایو ڈونالڈ ٹرمپ مُسلمانن۔ صرف چھُ ایران مرد، یِم زن مرد چھِ، مرد چھِ ایرانسٕے منٛز ییٚتہِ بسان، بس۔ باقٕے ما ژھٕنِو تُہۍ۔ پٲکِستان، جنرل عاصم منیر، اکھ نمبر بدمعاش، ڈالرُک غلام، محمد بن سلمان، امریکہُک غلام، باقٕے یِم تہِ چھِ، قطرُک صدر، تمام، رجب طیب اردگان، سُہ چھُ گۄڈَے یِمو تھوٚومُت بنٛد، سُہ چھُ گۄڈَے اَتھ یہوٗدیتَس منٛز شٲمِل۔ یِم چھِ سٲلِم امریکہٕکۍ غلام، سٲلِم۔ یۄس تہِ مُسلمان کنٹری چھِ، یِم زَن یِہِنٛدۍ بادشاہ چھِ، یِم چھِ سٲلِم امریکہٕکۍ غلام۔ اگر ایرانَس ہیوٚر بۄن آسیو نا، اللہ تعالیٰ ہَس پَتہٕ چھُنہٕ پَتہٕ خانہ کعبَس کُن بُتھ کَرُن کِہیٖنۍ، بلکہِ چھُ وایٹ ہاوسَس کُن کَرناوان یِم دجال اَسہِ بُتھ، دَپان، "پٔرِو اُکنُے نماز"، پَتہٕ چھو پَرٕنۍ ژھۄپہٕ دَم کٔرِتھ۔ تُہۍ وٕچھِو یِمو کُس حال کوٚر فلسطیٖنَس۔ تُہۍ وٕچھِو، اَکُے بٔنِو، اَکُے۔ تُہۍ وٕچھِو یِمو کُس حال کوٚر فلسطیٖنَس، یِمو کیٛاہ تھوٚو تَتہِ بقایت۔ تٔتی اوس سعودی عرب اوس وٕچھان، کِہیٖنۍ ہیوٚکُن نہٕ کٔرِتھ، کِہیٖنۍ نہٕ۔ لہذا کٔرِتھ چھُسو بہٕ یِہوٚے کَتھ وَنان، ییٚمہِ ساتہٕ فلسطیٖنَس کترِ بتر کوٚرُکھ، ییٚمہِ ساتہٕ تَتہِ مُسلمان ختم کٔرِتھ، تمام اِسلٲمی کنٹری آسہٕ تماشہٕ وٕچھان، سوائے ایرانَن دیُت یِمَن ٹکر۔ یِم چھِو أتھۍ زاگان، ایران گوٚژھ اللہ تعالیٰ بچٲیِن ختم گژھُن۔ یہِ زٲنۍزیو یاد، مُسلمانَن تارن یِم فِکرِ پتہٕ گازٕ کٔچھ۔ اَکُے بٔنِو، اَکُے۔ ایرانَس کٔرِو دُعا، اللہ تعالیٰ ہَس مٔنٛگِو، دٔپِوس، "ایرانَس دِوٕ کامیٲبی۔" شیعہ سُنی مہٕ تھٲیِو ٹوٹل کِہیٖنۍ، بلکہِ تھٲیِو یُتُے یوت، أسۍ چھِ حضوٗرِ پاک صلی اللہ علیہ وسلمس مانان، أسۍ چھِ حضرت علی کرم اللہ تعالیٰ وجہہ مانان، اور أسۍ چھِ اکھ اللہ تعالیٰ مانان، اور باقٕے یِم تہِ پیغمبر تمام چھِ أسۍ مانان، تمام انبیاء اولیاء سٲلِم چھِ أسۍ مانان، اور أسۍ چھِ اَکُے، نہ چھِ أسۍ شیعہ، نہ چھِ أسۍ سُنی، نہ چھِ أسۍ دیوبندی، نہ چھِ اہل سنت، نہ چھِ أسۍ کینٛہہ، بلکہِ چھِ أسۍ تس پروردگار سٕنٛدۍ، یُس پروردگار سٲلمن اَکُے چھُ، اور اَسہِ چھِ سٲلمن حضوٗرِ پاک صلی اللہ علیہ وسلم اَکُے، حضرت علی کرم اللہ تعالیٰ وجہہ اَکُے، اور أسۍ چھِ یِم مانان تمام پیغمبر۔ میانیو بایو، ہٮ۪س تہٕ ہوش کٔرِو، یِنہٕ پانہٕ ؤنۍ تفرق تُلِو، یِنہٕ پانہٕ ؤنۍ تفرق تُلِو، تِکیازِ یَتھ چھُ وٕنکیٚنَس حالات زبردست کٔشیٖدٕ۔ خبر کیٛاہ بَنہِ۔ اللہ تعالیٰ بچٲیِن، سعودی عربیہَس کٔرِن اللہ تعالیٰ پَنٕنۍ رٲچھ، سعودی عربیہَس کٔرِن اللہ تعالیٰ پَنٕنۍ رٲچھ، تمام مُسلمان کنٹرین کٔرِن پَنٕنۍ رٲچھ، یِم زَن یِمَن منٛز بادشاہ چھِ، اللہ تعالیٰ ہَس پَتھ چھِ یِم سٲلِم بِکیٛامٕتۍ، یِم چھِ ڈالرٕکۍ غلام، یِم چھِ ڈالرٕکۍ غلام۔ بس سوائے اکھ کُس، سُہ گوٚو آیت اللہ خامنائی صٲب، ییٚمۍ زَن برابر ٹکر دیُت۔ یِم چھِ أتھۍ پرٛاران، یہِ کر کَرون اللہ تعالیٰ بچٲیِن ایران أسۍ تباہ، تہٕ اور مُسلمان کنٹرین چھِ پتہٕ تماشہٕ وٕچھُن، اَکہِ اَکہِ مارنکھ۔ بخدا اگر یِم أکِس تہِ پتہٕ بخشن، أکِس ترٛاوَن نہٕ یِم، نہٕ وٕچھنو یِم شیعہ، نہٕ وٕچھنو یِم سُنی، نہٕ وٕچھنو یِم اہل حدیث، نہٕ وٕچھن یِم وہابی، نہٕ وٕچھن یِم کینٛہہ، بلکہِ وٕچھن یِم اَکہِ اَکہِ۔ کلمہٕ کٔمۍ چھُ پوٚرمُت، بس کترایہِ تٔمِس ڈونالڈ ٹرمپ بیٚیہِ نیتن یاہو۔ یِہوٚے چھو یِہٕنٛز پالسی۔ بیٚیہِ چھِو کران وٕنہِ شیعہ سُنی۔ بہٕ چھُس تمام اُمتِ مسلمہس کران اپیل، تمام مولوین کران اپیل، یہِ فتنہٕ فساد، یہِ حسد، یہِ ترٲیِو دٮ۪ماغ منٛز نٮ۪بر۔ نَیہِ جمعہ گژھِ فی کُنہِ مٔشیٖد منٛز گژھُن، یہِ حظ ایرانس دعا، آیت اللہ خامنائی صٲبس دعا، خاص کٔرِتھ گژھِ ایران کٮ۪ن لُکن ایرانس دعا کرُن۔ وٕنکیٚنس چھُ نژُن پھیژُن یُتُے یوت۔ باقٕے چھِ یِم سٲلِم اَتہِ یِم زَن مُسلمان کنٹرین منٛز چھِ، یِم تہِ چھِ، کیٛاہ چھِ اَتھ وَنان، یِم بادشاہ چھِ، یِم چھِ اللہ تعالیٰ ہَس پَتہٕ امریکہٕکۍ تہٕ اسرٲیلٕکۍ غلام، یِم چھِ کھۄژان یِمَن۔ یِم چھِ اَکھ تہِ وَنان سعودی عربیہ، أسۍ چھِ خۄداے سٕے یوت، یہِ ہسا کھۄژان۔ باقٕے چھِ شرک۔ نہ، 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 یہِ چھُ اَپُز۔ یِم چھِ صرف کھۄژان، یہِ حظ اسرٲیلَس بیٚیہِ امریکہَس۔ خۄدا صٲبَس چھُنہٕ یِم کھۄژان ٹوٹل تہِ کِہیٖنۍ۔ خۄدا صٲبَس چھِنہٕ بالکل کھۄژان کِہیٖنۍ۔ یِم چھِ صرف کھۄژان أکِس نیتن یاہوَس بیٚیہِ ڈونالڈ ٹرمپَس، یِم تہِ سعودی عربیہٕکۍ یِم بادشاہ چھِ۔ اللہ تعالیٰ کٔرِن پنٕنۍ رٲچھ، پنٕنۍ حفاظت کٔرِن سعودی عربیہَس۔ سعودی عربیہَسٕے یوت نہٕ کینٛہہ، بلکہِ یُس تہِ مُسلمان کنٹری چھِ، تِمن کٔرِن پنٕنۍ حفاظت، پنٕنۍ رٲچھ۔ تمام کٔرۍزیو ایرانَس دعا۔